بسم اللہ الرحمن الرحیم الحمدللہ رب العالمین والعاقبۃ للمتقین والصلاة والسلام علی سیدنا محمد وعلیہ الطیبین الطاہرین بی ایک لٹ شکر انا پنس پروردگار عالمین اس کن بی کرو کہ ہم اسائل تو اس خدمت اس مزارز بحث چو چلا نماز اس ون نماز شدائی قسمی یا چھ نماز واجب نت چھ مستحب واجب نماز ون اس شش واجب نماز چھ اکھ پانچ وقت دوہ سم زن اس پران چھ پرد بیچ نماز آیات سو چھ کن کن سات زلزلہ گسی یا اختابس لگی رہن یا زون لگی رہن امی سات چھ واجب گسان بی انسان حجز گسی پت چھ تواف پت زرکت نماز بیان مقام ابراہیم پت کن پرن امتی چھ واجب بی اگر کہاں انسان مر زنان مرتن یا مرد مرتن أمس پٹھ نماز جناز واجب گسان یہ نماز جناز پرن چھ واجب أمس پٹھ اتھ ونا نماز میت تہ پانچ وہر بون چھ مستحب پانچ وہر ہور چھ واجب پرن بچن اگر کہاں پانچ وہر بچ مار مستحب چھ تمس پٹھ پرن یہ زن پانچ وہر ہور آس تمس پٹھ چھ واجب نماز جناز پرن خا یس کور آس یا لڑکہ آس بی یم زن وولس ماج ہنز نماز یم زن مولس ماج ہنز نماز قزا آسن گمز بیمار ہندس حالتس مز بیمار ہندس حالتس مز آسن گمس تم نماز پرن بڑس فرزندس پہ واجب اگرچہ ماج ہن نماز احتیاط واجب لکھان علماء احتیاط مستحب ماج ہن نماز گھن پرن بیس تم مستحب نماز یم زن مے نظر آسن کرمز مے بچہ بیمار مے عیال بیمار مے مول بیمار یا موج بیمار یا بوئے بیمار یا کان دوس پس بہ نظر کران بہ ہسا کر پر نماز جعفر تیار اگر امس صحت میول بہ ہسا پر نماز امیر المومنین علیہ السلام بہ ہسا پر نماز رسول اللہ صلی اللہ علیہ بس پر نماز حضرت فاطمہ زہرا سلام اللہ علیہ یمہ قسمک تہ مقصد آس سہ مقصد یتھے حل گوس امس پہ نماز مستحب یس زن پان نظر کرنے سی واجب گمس یم پانچ یم شے نماز واجب گسان بیاکھ مستحب نماز مستحب نماز ماشاء اللہ مگر کم سے کم یم زن اس ون نماز صبح برہ رکت نماز پیشن برہس اٹھ رکس دہ رکس سلام دگر برہ اٹھ رکس دہ رکس سلام پتہ نماز شام پتہ ژور رکس دہ رکس سلام خفتن پتہ رکت بہت ان شاء اللہ اگر کان استاد پر اکی اگر بہت پر افضل بہت پرن بیچ نماز شب اٹھ رکس بیچ شف زطر اخ واتان اکوَنزہ رقص سدہ رقص ہتھ سدہ رقص تو ژویت رقص اکوَنزہ رقص یہ علامات مومنو مز پتہ کور اس نماز صبح وقت وی مشخص نماز ہند وقت نماز ہند صبح وقت یتس کالس صبح پھلن پہ تا اختاب کھسنس تان یہ امیک وقت کشر پہ ونو امہ نماز ہند اخ یم سات اختاب کھسان مشرق کی طرف مشرق یپر اختاب کھسان ات ونان مشرق اختاب اپر اخ سفیدی ہوان پھیر یتھے یہ سفیدی ات بٹھس تان لگان ات ونان فجر قاصب ون چھ پور گاش آمت کی یعنی ان گوٹ چھ صحیح ان گوٹ ولی ہچن یہ لائٹ ظاہر گھن یتھے یہ لائٹ وار وار پھہلی یہ گاش پھہلی ات ونان فجر صادق امی سات گھن اصلی نماز صبح شروع تا یتس کالس اختاب کھسی یہ امیک اول وقت تو اختاب کھسنس تان چھ آخری وقت امہ پتہ نماز پیشن وقت نماز پیشن وقت برہ اس کیا ونکن الحمد للہ علمی مرکز علمی صلاحیت ونکن منٹن حساب برہ کال نوس یوت علمی ترقی نوس یوت وسائل برہ کال اخ لور تھوان زمین پہ یتس کالس ات سائے آسان اکہ طرف مشرق کہ طرف ات اس کہین یل یہ اختاب برابر واتان ات سائے سائے تمام گسان یہ گسان یوکن ہوان شروع کرن کوکن یعنی مغربس کن یپر اختاب لوسان امہ سائے یتھے ہوان شروع گسن زوال گسان شروع یتھے زوال شروع گو یہ انسان سن یہ اکس یوت یہ لور استاد آس یوت اکس امیک یہ سائے گسہ اوتانیت اصلی نماز پیشن وقت یل یہ دو برابر گسہ امہ پتہ گسان مشترک وقت شروع مشترک وقت کیا گو یعنی ات مز ہیکہ انسان دیگر تہ پرت تو پیشن تہ پرت تا کوتانیت یوتانیت اختاب لوسنک وقت واتہ یت مز پتہ صرف ژور رکت انسان ہیکہ پرت تتھ چھ ونان دگرک وقت تتھ مز ہیکو نہ اس پرت پیشنک وقت کی پیشن چھ تمہ سات آسان گومت قزا امہ پتہ چھ پتہ نماز شام تو خفتن نماز شام تو خفتن چھ نہ کتن قزا گسان یہ گسہ ذہنس مز عزیزن کیازہ اکثر چھ مجلس مز ہاں نماز شام حض کورت قزا قزا چھ نہ گسان
بلکہ اولی وقت چھنہ یوان پرن نہ چھنہ قضا گسان یوتانیت اختاب بانگ پرن اختاب لوسن پٹھ تا صبح چ بانگ تان شام چ بانگ پٹھ تا صبح چ بانگ تانیت یہ چھ رز ہند وقت آسان ات رز چھ کرن زی حصہ یو اگر یہ شی بجے انسان بانگ پر صبح چ شی بجے چھ بیاگ بانگ گسان یم چھ واتان بہ گنٹ گو شی پٹھ بہن بجن تان چھ واتان شہ گنٹ بہ بجے چھ گسان نصف شب یعنی زی حصہ چھ گسان ات رز اوتانیت چھ انسان ہیکان نمائی شام تہ ادا پرت خوفتن تہ ادا پرت اگر بہہ بجے رز پتہ کن وجہ ستی ہچ نو بہہ بجے رزن تانیت انسان نماز پرت بہہ بجے رز پہ تا صبح بانگ تانیت نہ امس ادہچی نیت کریں نس قزہچی نیت کریں مطلقن نمائی شام پر مطلقن نمائز خوفتن پر نہ ات ادہچی نیت نہ قزہچی گو اتت گو ثابت نمائی شام خوفتن چھ قزا گسان تا صبحس تانیت ولی افضل ترین وقت چھ تا بہن بجن تانیت اگر شی بجے مثلاً اختاب لوس تا صبح چی شی بجے گھس بیا بانگ ات بہن بجن تانیت وقت ات چھ قزا گسان حالانکہ کن سات پیوان یہ اولی وقت باپت انتظار کر یم سات جماعت آس جماعت چھ افضل ترین عبادت اگر جمعس من آسن لو پراران ون آو عل مز گو ثیر یا کن مشکل کے گاڑی مز گو مثلاً ثیر یمن لکن پزی زن معمومن یمن پزی صبر تحملس کم ہن یمن پز نہ کریک ریکر ہے نماز گئی قزا قزا چھن گسان یمن عزیزن پزی بڑ دقت کرن نماز چھن قزا گسان ولی اولی وقت گو مگر یہ اولی وقت چھ گسان اگر انتظار پے امام جماعتس کر امام جماعتس گو ثیر یا کن مرحلہ مز گزرو کی دہ منٹ پندہ منٹ اوڑ گنٹ تہ اگر ثیر گھس ام سن نماز قزا گسان معمومن پزی پار یمن گھس فکر ترن یہ نماز جماعت سن اہمیت کزا اکثر علماء ہند فتوا اگر کس نماز شام خوفتن پورمت آس پتہ لج جماعت امس پزی نئی رجا ان نماز شام خوفتن با جماعت پرن کیا جماعتس خدا وند کریم پن اخ بلل فلسف تھومس ید اللہ علی الجماع خدا وند کریم ات رحمت مغفرت ات جماعتس پہ پن عطا کران اگر ام باپت تاخیر تہ گھس نماز شامس یا نماز پیش دیگرس اول وقت کھان مشکل چھ ام باپت چھ اسلام اسہ اجازت دیتمت حالا ون بیاکھ شہ اتت چھ بیاکھ سوال گسان نماز شب کر حض ہیکو اس پرت بہہ بج پتہ ہیکھ سہ نماز شب پرت کھان مشکل چھ اگر کھان ہیکہ نہ سحر وز تھود وتھت بہہ بج پتہ ہیکہ نماز شب شروع کرت امس یہ ہیکہ کن تہ وقتس مز بہہ بج پتہ تا صبح پھلنس تان بانگ پرنس تان ہیکہ نماز شب پرت ون حض گوس نہ بہ ہشار بہ نہ حض ہیکس نہ گستی یہ ہیکہ تتسی مز پرت یت کالس بعض علماء چھ ونان یت کالس تہ یم ستار چھو آسمانس مز نظر گسان تہ ترویو نظر ات چھ وچھان نا یہ سا یہ تارکہ نب چھ نظر گسان ژ ہیکھ نماز یہ سا یہ شب ادا کرتھ ات چھنہ کانہہ مشکل ون اگر ژے نہ تارک چھ لوسمت گاش چھ اصل آمت مے چھنہ یوان کہینۍ تارک اتھ بہ ہیکا نماز شب پر دپان ژ پر گۄڈٕ نماز صبح پتہ کر قزا ہچ نیت ات نماز شبس تا ژ ہیکھ ظہرس تانیت یہ قزا تہ کرتھ بڑٕ تاکید چھ آمت کرن نماز شبس انشاء اللہ یم لوک پران آسن یم مومنین مومنات پران آسن ییلہ تم آسہ دعا چھک سانہ باپت آسن دعا کران تاکہ اسہ گوژھ توفیق الہی زیادہ زیادہ خداوند کریم عطا کرن نماز شبس مز آسن اسہ مشراون نماز شبس چھ بڑٕ تاکید آمت کرن یمن عزیزن چھس گزارش کران یمن زن عادت چھ اگر کن سات ثیر تہ آس گسان یم آسن وچھان اگر تارک نظرِ آسن گسان یم ہیکن ادہچ نیت کرتھ توتان چھنہ کانہہ مشکل مگر یتھے اختاب یم ستارہ آیہ نہ اتہ تمہ پتہ گٔے پتہ قزا ہاں اتیتھ چھ بیاکھ سوال آمت کرنہ آیا زلزلہ ہسا یس زن نماز چھ گسان اس ہیکوا حض ات سورہ کل وور یم رحبر سنز نظر آیت اللہ سیستانی فرماوان نسا بسم اللہ الرحمن الرحیم گژھہ نہ جزس مز انن کینہہ بلکہ تتیتھ گژھہ بسم اللہ الرحمن الرحیم قل ہو اللہ احد یہ گژھہ اکھ یہ سا یہ امہ پتہ گھس رکوع کرن امہ کھت بہتر بسم اللہ ات سورہ انا انزلناسی پا مگر یمن زن امام سن تقلید اس آیت اللہ عراقی رضوان اللہ تعالیٰ یمن بزرگن ہز تم اس بسم اللہ تہ مانا دپان نہ بسم اللہ تہ ہیکو شمار کر ولی رحبر سن نظر آیت اللہ سیستانی سن نظر چھ نسا بسم اللہ گھس انن گوڈنچ آیہ ست مجرہ بسم اللہ گھس نہ الگ تھاون کیت وسلام علیکم ورحمۃ اللہ وبرکاتہ باقی اگر تہ عزیزن ویڈیو پسند آو تیل چھ ویڈیو لائک تو ویڈیو شیئر کرن
شیئر کرنا سچ سن چینل احکام دین سبسکرائب تہ کر تو سچ سچ بیل آئیکن تہ دباو کہ یوس تہ کانس اپ ڈیٹ کرو سو تہ عزیزن تامت سارنے برون سچ سچ یوان عزیزن درخواست کرنا کہ اگر کوئی سوال اس کرن سو گس یوٹیوب چینل احکام دینس پٹھ یت تت سوال کرن کیونکہ یت چھن اس ہکان سارنے ہند کمنٹ پیرت کین تہ سارنے ہند سوالن چھن ہکان جواب تہ ملت کین لہذا تت یوس تہ یی سو کر پنن سوال انشاءاللہ تم سین سوالس میل جواب والسلام